ایک ہوتا ہے ایمان لانا، ایک انسان ایمان لاتا ہے لیکن پڑوسیوں کے حقوقوں کے ساتھ استحصال کرتا ہے، رشتہ داروں کے حقوق کھا جاتا ہے، ماں باپ کے حقوق کھا جاتا ہے، اپنی اولاد کے حقوق کھا جاتا ہے، اپنی بیوی کے حقوق کھا جاتا ہے، اپنی ماں کے حقوق کھا جاتا ہے، جان لینا اس کا ایمان مکمل نہیں۔ اب اگر ایمان مکمل ہے، آمنت باللہ، پڑھیے نا، آمنت باللہ ثم استقم، فقد استکمل الایمان۔ حضور فرماوان، ییٚمۍ یِم زٕے کامہِ کرِ، تٔمِس گوٚو ایمان۔ اکھ اوٚنُن خدایس پٮ۪ٹھ ایمان، بیٚیہِ رسوٗلِ خدایس پٮ۪ٹھ ایمان، پتہٕ روٗد اتھ سۭتۍ مضبوٗطی۔ ادٕ ووٚنُس گام والیو، ادٕ ووٚنُس لُکو، یا درویش بنیومُت، یا موٚت بنیومُت، یہِ نا مسجد یلہٕ تراوان، یہِ نا جاے نماز یلہٕ تراوان، یہِ نا قرآن مجید یلہٕ تراوان۔ ادٕ لُکھ ؤننس کیٛاہ، ؤننس کیٛاہ نہٕ ؤننس، مگر أمۍ چھُ آسان پوٚرمُت آمنت باللہ۔ ہتا لُکو، مےٚ نا تۄہہِ اوٚنمُت ایمان، مےٚ چھُ اوٚنمُت ایمان برذاتِ پاکِ ذاتِ پاکِ حضرتِ۔ مےٚ چھُ خدایس اوٚنمُت ایمان، ثم استقم۔ امہِ پتہٕ چھُ اتھ ایمانس یہِ مضبوٗطی دِوان۔ ماہِ رمضان واتان، دپان روزٕ مہ تھاو، ہتا مرکھ، بیمار گژھکھ، باقٕے چیٖز گژھکھ۔ یہِ دپان آمنت باللہ، اللہ کا حکم ہے، اگر میں نے اللہ کو مانا ہے تو روزے بھی ضرور، کہیے، کہیے، روزے بھی ضرور رکھوں گا۔ اگر نماز کا وقت آ جاتا ہے تو یہ نماز کے وقت کہیں اور نہیں بھاگ جاتا، یہ نماز کے وقت دور نہیں بھاگتا ہے۔ ولا نماز پڑھ مسجد منٛز گوٚو حی علی الصلاۃ، یہِ نیران دوان دوان، دُکان تراوان اتی، کاربار تراوان اتی، مکان تراوان اتی، جائیداد تراوان اتی، دولت تراوان اتی، بھاگ جاتا ہے۔ کہاں چلا جا رہا ہے؟ مسجد کی طرف۔ اے جوان، تو کیوں جا رہا ہے؟ کیا ونان اورٕ جواب؟ آمنت۔ نہیں، نہیں، جواب دے دے، اونچی جواب دے دے۔ آمنت۔ میں نے اللہ پہ ایمان لایا ہے، میں اللہ کا بندہ ہوں۔ میں دکان میرے روزی کے لیے، لیکن دکان مجھ سے میرے رب کی محبت چھین نہیں سکتی ہے۔ ہاں، کاروبار والا ہوں، لیکن کاروبار مجھ سے میرے رب کی محبت نہیں چھین سکتا۔ آمنت باللہ، مےٚ چھُ اوٚنمُت کٔمِس پٮ۪ٹھ ایمان؟ خدایس پٮ۪ٹھ اوٚنمُت ایمان، مگر ثم استقاموا، امہِ پٮ۪ٹھ چھُ أمِس ایمانس میلان مۄہر تہٕ استقامت۔ بیٛاکھ تہِ چھُ، ییٚلہِ جمعٕچ بانگ گژھان، یہِ روزان گرِ۔ بیٛاکھ تہِ چھُ، ییٚلہِ اذان گژھان، یہِ روزان دُکانس پٮ۪ٹھٕے۔ بیٛاکھ تہِ چھُ، ییٚمہِ ساتہٕ فجرٕچ بانگ گژھان، یہِ روزان گری بِہِتھ۔ بیٛاکھ تہِ چھُ، ییٚلہِ زکاتُک وقت یِوان، یہِ نہٕ زکات دِوان، عُشرُک وقت یِوان، یہِ نہٕ عُشُر دِوان، حجُک وقت یِوان، یہِ نہٕ حج کران۔ آ نادانا، ژےٚ دولت تہِ چھی، ژےٚ مال تہِ چھی، ژےٚ سورُے کینٛہہ چھُے، وَن سا حج کیٛازِ چھُکھ نہٕ کران؟ در حقیقت چھُ أمۍ ایمان اوٚنمُت، مگر استقامت چھَس نہٕ۔ مگر ییٚمِس اِنسانَس اللہ رب العزتَس پٮ۪ٹھ ییٚمۍ ایمان آسہِ اوٚنمُت، ییٚمۍ خدا آسہِ مونمُت، ییٚمۍ پروردگار آسہِ، نہ تُہۍ کھٔژِو سارنٕے نِندٕر، شاید چھِو تُہۍ جمعہ دۄہ سرٛان حظ کران کینٛہہ، تَوَے چھِو تُہۍ خاموش بیٚہوان۔ ؤنِو بَڑِ بَڑِ سٲری، ییٚمۍ خداوندِ کریٖمَس پٮ۪ٹھ اوٚن، بَڑِ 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 خداوندِ کریٖمَس پٮ۪ٹھ اوٚن، رۄبِ کائناتَس پٮ۪ٹھ اوٚن ایمان، پروردگارَس پٮ۪ٹھ اوٚن ایمان، سُہ چھُ ایمانَس پٮ۪ٹھ، گژھِ تٔمِس پَتہٕ میلٕنۍ استقامت۔ ہاں، ؤنِو سٲری، کیٛاہ گژھِ میلٕنۍ؟ وۄنۍ استقامت کٕمَن میلے؟ استقامت میلے تِمَن، یِمو پانٛژھ وقت نٮ۪ماز، ہاں، ہاں، یِمو پانٛژھ وقت نٮ۪ماز۔ وۄنۍ دِیِو تُہۍ پننِس پانَس نظر، اگر تُہۍ پانٛژھ وقت نٮ۪ماز چھِو نہٕ پران، زٲنۍزیو، سون ایمان چھُ خٲلی، اَسہِ چھُنہٕ ایمان مکمل اوٚنمُت کینٛہہ۔ اگر تُہۍ زکات وِزِ، جب زکات کا موقع آتا ہے، ییٚلہِ تُہۍ زکات خٲطرٕ سوال چھُ یِوان کرنہٕ، اگر تُہۍ ڈٮ۪کس گیٚے کھٔژِو، اگر ڈٮ۪کس تُہۍ گیٚے کھٔژِو، دٔپۍزیو ایمان چھُنہٕ مکمل۔ اگر ژےٚ کانٛہہ کتھا چھِ ونان، نیکی ہٕنٛز کتھا چھِ ونان، اگر ژٕ آز تہِ باغن روزُکھ، جمعٕچ بانگ بوٗزِتھ تہِ ییٚلہِ ژےٚ کُل رٹی، ییٚلہِ ژےٚ یہِ ژوٗنٛٹھۍ کُل تل کر رٹی، ییٚلہِ ژےٚ اتی دبایی، یاد رکھنا آج تو اس کے نیچے گھومتا ہے، پھرتا ہے، لیکن یقیناً آج زمین کے اوپر گھوم رہا ہے، لیکن ایک دن ایسا آئے گا جب تیری جسم سے روح نکل جائے گی، اسی زمین کے نیچے تجھے دفنا دیا جائے گا۔ ییٚلہِ زمین تل کن ژٕ واتکھ، قسم بخدا، زمینہِ منٛز تہِ واتٮ۪کھ، قسم بخدا۔ یاد رکھنا، یہ باغ تجھے کام نہ آئیں گے۔ یاد رکھنا، آج تو اس زمین کے پیچھے ہر کسی کو بھول گیا، خالق کو بھول گیا، مالک کو۔ نہ حض ہرُد چھُنہ وَٹُن مولوی صٲب، دانہِ چھُنہ لونُن۔ ہتا نادانا، ہتا نادانا، یہِ کتھ تہِ تھاو یاد، یہِ کتھ تہِ تھاو دھیان۔ اللہ تعالیٰ ایسے بھی موسم لاتا ہے، تیری فصلوں کو برباد کر دیتا ہے۔ اوترٕ تام ٲسۍ واریاہ منگان، خدایا روٗد، خدایا باقی چیز، مگر آج اسی معبود کو بھول گئے، آج اسی اللہ کو بھول گئے۔ مسجدیں ترس رہی ہیں، ممبر ترس رہے ہیں، علماء ترس رہے ہیں۔ کس لیے؟ مسجد یہ مرثیہ خواں ہے کہ نمازی نہ رہے۔ مسجد یہ رو رہی ہے کہ نمازی کہاں گئے، پڑھنے والے کہاں گئے، مسجدوں کو سجانے والے کہاں گئے، اپنی جبینوں سے سجانے والے کہاں گئے؟ یہ مسجدیں ہر دن بد دعا کرتی رہتی ہیں۔ خدایا کرُن سُہ شخص برباد، خدایا کرُن سُہ شخص برباد، یُس مےٚ آسہِ ہمساے، یُس مےٚ آسہِ روزان نزدیٖک، پتہٕ آسہِ نہٕ مےٚ منٛز یِوان کینٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ مسجد کران بد دعا۔